السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست شاکِنگ انسیڈنٹس متعلق کتھ کرن وٲلۍ، یُس زن آز سپدیو ڈسٹرکٹ اننت ناگس منٛز أکِس سٲنِس بٲیِس سۭتۍ، ییٚمِس زن ناو اوس اظہر بھائی۔ یعنی پران اوس یہِ صرف 12تھ کلاسس، واریاہ لۄکُٹ اوس۔ تو أمِس سۭتۍ کیٛاہ چھُ گوٚمُت، أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن کیٛاہ اوس پتہ سٲنِس لڑکس سۭتۍ کیٛاہ چھُ گژھن وول، یتھ ویڈیوس منٛز چھِ أسۍ اتھ متعلق کتھ کرن وٲلۍ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یتھ زن ناو چھُ کٲشُر بوے۔ چوٗنٛکہِ تۄہہِ آسہِ پَے اوترٕ پٮ۪ٹھ کۭتیٛاہ انسیڈنٹ سپدے سٲنِس کشمیٖرس منٛز، یعنی سیٖرت جٔرنی پتہٕ بیٚیہِ أکۍ کورِ، پتہٕ بیٚیہِ أکۍ لڑکن کُس قدم تُل۔ چوٗنٛکہِ تۄہہِ آسیو پَے، یعنی آز آیہِ ڈسٹرکٹ اننت ناگ پٮ۪ٹھ اکھ نیوز، اظہر بھائی یُس زن پران اوس 12تھ کلاسس، یعنی بہٕ تہِ چھُس پران 12تھ کلاسس، میانہِ ایج ہُنٛد آسہِ ہے یہِ تقریباً، مگر أمۍ کیٛاہ چھُ کوٚرمُت آز، یہِ چھُنہٕ پتہ کینٛہہ أمۍ کوٚرا پانے، کیٛاہ چھُ أمِس سۭتۍ گوٚمُت۔ تو یہِ چھُ آمُت پننِس گرس منٛز لبنہٕ پھٲسۍ دِتھ۔ ٲخِر یہِ چھُنہٕ پوٗرٕ پَے کینٛہہ اظہر بھایس سۭتۍ کُس واقعہ چھُ سپدیومُت۔ فی الحال چھِ اتھ پٮ۪ٹھ انویسٹیگیشن چلان، یوٚتام اصل پٲٹھۍ اتھ پٮ۪ٹھ انویسٹیگیشن گژھِ۔ وۄنۍ کٔرۍتو خۄدا صٲبس کُن یِہے دُعا، اظہر بھایس کٔرِن خۄدا صٲب جنت الفردوس عطا۔ چوٗنٛکہِ تُہۍ ٲسِو وٕچھان، آز کل چھِ واریاہ یِم انسیڈنٹ سٲنِس کشمیٖرس منٛز، یعنی ڈے باے ڈے انکریز گژھان۔ یعنی اتھ چھِ واریاہ ریزن، ڈپریشن، سٹریس، یا چھِ آسان پننہِ زندگی نِش کانٛہہ تنگ آمُت، پتہٕ گژھِ نہٕ توتہِ یُتھ قدم تُلُن کینٛہہ۔ ویڈیو بناونُک مقصد چھُ یِہوٚے، میانہِ طرفہٕ چھُو تۄہہِ یِہوٚے میسیج، اگر تۄہہِ باسیو زندگی منٛز ڈپریشن یا سٹریس، تۄہہِ باسیو ذرا چھُس نہٕ بہٕ کِہیٖنۍ، مگر توتہِ گژھِ نہٕ یُتھ قدم تُلُن۔ أسۍ ہٮ۪کو نہٕ یِتھے پٲٹھۍ کِہیٖنۍ ؤنِتھ اظہر بھایس سۭتۍ کیٛاہ گوٚو، مگر زندگی منٛز گژھِ نہٕ زٕہٕنۍ یُتھ قدم تُلُن، کیٛازِکہِ کٲنٛسہِ چھُ آسان پننٮ۪ن گرِکٮ۪ن ہُنٛد سہارٕ، پتہٕ چھُ سُہ یُتھ قدم تُلان، پتہٕ چھُ تٔمۍ سٕنٛدٮ۪ن گرِکٮ۪ن پٮ۪وان عمرِ پچھتاوُن۔ مثال کے طور پر اگر کانٛہہ لڑکہٕ یا کوٗر تُلہِ یہِ قدم، تٔمۍ سٕنٛدٮ۪ن گرِکٮ۪ن چھِ آسان تٔمِس پٮ۪ٹھ آش، یعنی أسۍ بٕڑو پتہٕ یی اَسہِ سہارٕ، یہِ کَرِ اَسہِ ہیلپ بٔڑِتھ، یعنی أسۍ زینو نہٕ بٔڑِتھ کِہیٖنۍ، یہِ أنہِ زیٖنِتھ، یہِ کھیٛانایہِ چینایہِ اَسہِ۔ پتہٕ اگر یِہوٚے لڑکہٕ یا کوٗر یہِ قدم تُلہِ، تیٚلہِ کیٛاہ روزِ بقایت؟ پتہٕ چھِ تٔمۍ سٕنٛدِس مٲلِس ماجہِ عمرِ پٮ۪وان پچھتاوُن۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ متعلق کانٛہہ راے، تُہۍ ؤنۍزیو کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ چھُ خۄدا صٲبس کُن یِہوٚے دُعا، یُس اظہر بھائی چھُ، أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن کٔرِن خۄدا صٲب صبر عطا، کیٛازِکہِ یہِ دُکھ زانن وٕنکیٚنس تَمے۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔